ڈاکٹر۔ وَن یا۔ گاندھی چھُ نا؟ وَن لٔڈی شاہ، لٔڈی شاہ۔ لٔڈی شاہ، لٔڈی شاہ، دانہِ تولان، پٮ۪وان یی، پٮ۪وان یی، ہاپتن کیو، اَسہِ دیُت نشہ، اَسہِ مرژٕوانٛگُن، اَسہِ کوٚر کیس تتہِ تاون سۭتۍ نے، آنٛگنس تھاونس کھنہِ ہنٛگٕنۍ، آسہِ درٛاے نٮ۪بر تتہِ گٔیَس رُکن، زنہٕ حظ گیٖرم بُرٕ بتن، ایک دو تین چار ہاریو گِشچار سکیو سلامس لنگو تازٕ، اورو وازٕ وازٕ گوٚو ٹوٗ، I love you, ٹماٹرم ٹماٹرم گورے چلان، علی اوس نایہِ منٛز بتہٕ کھٮ۪وان، مُسافِر آوُس بتہٕ مٔنٛڈِس، ژوٗنٛٹھِ دَب وول نَس أنٛگجہِ ٹیٚنٛڈِس، اوٚنٛگُج مےٚ پَتھر تہٕ گُکھٕے چھَس کَران، اورٕ ما وٕچھُن وۄنۍ رحمان ڈار، رحمان ڈارَس گَرِ گژھِ ژوٗر، کَسہٕ تَل نیٖہَس کاژُر کوٚڑ، بوڑَس لیکھِ کھنِبَس توٗر، کھنِبَس توٗرَس مِلگٔے کَم تَرَرَم پَم پَم، ایک دو تین چار ہاریو گِشچار سکیو سلامس۔ ہے، گاندھی جی نا، گاندھی جی۔ اورٕ وازٕ وازٕ گوٚو ٹوٗ، I love you, A B C, Gandhi جی، گاندھی جی گوٚو درگاہ، تَتہِ پیوٚو روٗد، گاندھی جی موٗد، وَلہٕ گژھو خبرٕ، مُترٕ چھَکُس خبرٕ۔ A B C, Gandhi جی، گاندھی جی یَس رَبڈوٗ نَس، تَتھ پٮ۪ٹھ پَتہٕ۔